رٔچھۍ رٔچھۍ تھاوُن دِلنٕے منٛز رژھراو اما۔ پننٮ۪ن پردٮ۪ن سۭتی پوٚز ورتاو اما۔ چانہِ امارے میٲنِس بدنس پھوٚلۍ گُلزار۔ میانہِ امارٕچ کتھ کتھ دِلسٕے کرٛاو اما۔ لولٕچ دگ ہمراوٕنۍ چھنہٕ کینٛہہ لوٗچ کتھا۔ لولس ہر وِزِ لول چھُ آیُت پرٛاو اما۔ میانٮ۪ن ارمانن ہٕنٛز باوتھ میون امار۔ چانٮ۪ن قدمن آیُت میونُے ناو اما۔ رٔچھۍ رٔچھۍ تھاوُن دِلنٕے منٛز رژھراو امار۔ پننٮ۪ن پردٮ۪ن سۭتی پوٚز ورتاو امار۔ یہِ کۄس چھِ یہِ کوٗر ویگنہٕ ولوُن کران؟ یہِ چھِ سٲنۍ نۄش، جنتٕچ حوٗر زن۔ یہِ آسہِ باغس منٛز ترٛیشہِ سوٚمبراوان۔ نٮ۪مازِ ٲس پانٛژھ وق پران۔ کار کسب، رنُن پاکُن، لِوُن ڈُوُن، کٕہٕنۍ واتٮ۪س نہٕ۔ پَکھ سا لالا، نیرو۔ ٹھہر سا، ٹھہر۔ بوز کَن دِتھ۔ یِژھ مٔدٕر آواز چھَنہٕ مےٚ وُنِس تام زانٛہہ تہِ بوٗزمٕژ۔ واہ۔ السلام علیکم۔ وعلیکم السلام۔ گژھ نوٕنۍ تہٕ پھلٕنۍ۔ یتھ گرس گژھکھ، تتھ انکھ شوٗب۔ مگر یہِ وَن تہٕ، یہِ گٮ۪وُن کٔمۍ چھُنکھ ہیٚچھنٲومٕژ؟ گٮ۪وُن؟ بہٕ؟ ہے، اَتھ کیٛاہ وَنان؟ اَسہِ بوزناوَکھ نا گٮ۪وُن؟ अरे हाँ, not at all یار۔ اَدٕ کینٛہہ چھُنہٕ پَرواے، اِکوَٹَے گژھو۔ اچھا، مےٚ نے پَتہٕے۔ کب؟ ہاں۔ السلام علیکم میڈم جی۔ I'll call you later. وعلیکم السلام۔ شہباز، ژٕ یور؟ اَتھ کیٛاہ وَنان؟ مےٚ حظ ٲس تۄہہِ سۭتۍ ضروٗری کَتھ کَرٕنۍ۔ مگر شہباز، ییٚتہِ چھُنہٕ گَرِ وٕنکیٚس کٕہٕنۍ۔ اَتھ کیٛاہ وَنان؟ تہِ حظ چھُ ٹھیٖک، مگر اَتھ منٛز حظ چھُ تُہُنٛدُے فٲیدٕ۔ ٹھیٖک چھُ، تھٲیِو تُہۍ تشریٖف کہِ بہٕ یِمہٕ وٕنۍ۔ ہیلو، ہیلو، یہِ چھُ شہباز مُقدم آمُت۔ نہ، یِتھ کٔنۍ چھُ ٹھیٖکٕے باسان۔ تُہۍ یِیِو نا گرٕ، بہٕ چھَس بامبران۔ اچھا، ٹھیٖک چھُ۔ نہ، یِتھ کٔنۍ چھُ ٹھیٖکٕے باسان۔ چلو، ٹھیٖک چھُ۔ اوکے۔ کیٛاہ ٲسِو تُہۍ وَنان؟ ہتہٕ حظ، گۄڈٕ وَن تہٕ حظ مےٚ، اَتھ کیٛاہ وَنان، یہِ ڈاکٹر صٲب چھِ حظ وارَے؟ وارَے چھِ۔ کوٚرمَکھ فون، خبر یِن ما شاید۔ ہتہٕ حظ میڈم جی، اَتھ کیٛاہ وَنان، گۄڈٕ کوٚروٕ غلطی۔ مےٚ حظ ٲس کَرٕنۍ تۄہہِ سۭتۍ کَتھ، تِکیٛازِ مسلہٕ چھُنہ تُہُنٛدُے۔ اچھا، کیٛاہ مسلہٕ چھُ؟ اَتھ کیٛاہ وَنان، مسلہٕ حظ چھُ بَڑٕ سنگیٖن میڈم جی۔ أسۍ حظ گٔیے یِمَن میٖرَن کورِ منٛگہِ۔ تِم چھِ تورٕ باز دِوان زِ تُہۍ چھِو تِمَن کورِ منٛگہِ گژھان، اَتھ کیٛاہ وَنان؟ تِہِنٛدِ وَننہٕ سۭتۍ کیٛاہ گژھِ؟ اَسہِ وُنہِ لٔڑکہٕ خۄدایَس حوالہٕ پَرانٕے چھُ، بیٚیہِ گژھِ سُہ تَتھ ماحولَس منٛز ایڈجسٹ۔ یی تہِ چھُس نا بہٕ تہِ وَنان۔ بے ادبی نے معاف گژھٮ۪م، یُس تۄہہِ لالہٕ چھُو، سُہ نہ حظ چھُنہٕ سیٚدیو پَدیو کینٛہہ۔ سُہ حظ چھُ نیٚبٕرۍ نیٚبٕرۍ کیٛاہ تام زال وہراوان۔ مےٚ باسان، سُہ چھُ یِموَس تہِ کَتھ کَڑان۔ ژٕ چھُکھ یہِ پوٚز وَنان؟ تَوَے تہِ چھُس نہ حظ وَنان، مےٚ چھِ تۄہہِ سۭتۍ کَتھ کَرٕنۍ۔ اَدٕ تۄہہِ ژھُنوٕ أمِس ڈاکٹر صٲبَس فون کٔرِتھ، اَتھ کیٛاہ وَنان؟ سُہ یی نہٕ وٕنہِ کینٛہہ۔ وَن کیٛاہ چھُے وَنان؟ اگر حظ تُہۍ مےٚ ساتھ دِیِو میڈم جی، اَتھ کیٛاہ وَنان، بہٕ حظ دِمہٕ نہٕ یہِ رِشتہٕ سَپدنہٕ۔ بہٕ دِمے ژےٚ ضروٗر ساتھ، مگر چون اصلی مقصد کیٛاہ چھُ؟ اَتھ کیٛاہ وَنان، مےٚ حظ چھُ سارَس سۭتۍ خانٛدر کَرُن۔ یہِ نہٕ اَمہِ موٗجوٗب زِ سۄ کیٛاہ چھِ کانٛہہ روپٔری، نہ، بلکہِ اَمہِ موٗجوٗب زِ اَسہِ چھُ پَنُن بوٗل بچاوُن۔ بس، بیٚیہِ نہٕ کینٛہہ۔ اَتھ کیٛاہ چھِ وَنان میڈم جی؟ تُہٕنٛدِ خٲطرٕ ما گژھِ جان زِ تُہٕنٛدِس لٔڑکَس گژھِ رِشتہٕ تَتہِ؟ کُجا تُہٕنٛدِ گَرُک ماحول، تُہٕنٛدِس لٔڑکہٕ سٕنٛز تعلیٖم تہٕ کُجا سُہ بیکوٲرڈ گام؟ اہن حظ، اِنسانَس چھُنا پانہٕ تہِ سونٛچُن آسان زِ میون اگر مٲنِو، تُہۍ سوٗزِو تِمن جواب۔ شہباز، وۄنۍ کٔرٕتھ ژےٚ رٕژ کَتھ۔ تِمو گامکیو حظ چھِکھ میٲنِس نیٚچوِس کَل کٔڑمٕژ۔ وٕچھُکھ، خۄدا رٔچھِن، بہٕ ما یَژھٕ زِ میون نیٚچوٗ گژھِ رَبہِ دَبَس پھَٹُن۔ بہٕ کَرٕ چٲنۍ کٲم۔ مگر شہباز، ژےٚ چھُے مےٚ وعدٕ کَرُن زِ یہِ کَتھ روزِ ژےٚ تہٕ مے یٲژ پَتہ۔ کٲنٛسہِ ترٛیٚیِمِس گژھِ نہٕ پَتہ لَگٕنۍ۔ اَتھ کیٛاہ وَنان میڈم جی؟ لۄکُٹ حظ چھُس بہٕ، مگر چور چھُس نہٕ کینٛہہ۔ ہتہٕ حظ، بہٕ حظ کَرَے قسم، یہِ نہٕ حظ لَگہِ نہٕ بیٚیہِ کٲنٛسہِ پَے۔ اہن حظ، مےٚ وَن تہٕ حظ، بہٕ کیٛازِ آسہٕ یور؟ چاے چٮ۪کھا؟ نہ حظ، نہ۔ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، أمِس ژارُن فوٹو چھُیا کانٛہہ گَرِ؟ نہ حظ، نہ۔ حٲصِل ہٮ۪کہٕ کٔرِتھ؟ حٲصِل حظ ہٮ۪کو کٔرِتھ۔ اَتھ کیٛاہ وَنان، مُشکِلے پَہَم گژھِ۔ تیٚلہِ کَتھ پٮ۪ٹھ چھُکھ ژٕ دۄدٕ مجنوٗ بٔنِتھ نَجدٕ وانَن کھسنہِ درٛامُت، ہا؟ اَتھ کیٛاہ وَنان، لول حظ، بیٚیہِ کیٛاہ؟ بیٚہہ ییٚتھی نَس، بہٕ یِمَے وُنۍ۔ رَٹھ۔ یہِ گوٚو عمران تہٕ سارُن فوٹوگراف۔ کیٛاہ؟ سارُن فوٹوگراف؟ بوز، اَتھ فوٹوگرافَس چھُ کَرُن۔ وَتھ نیر وۄنۍ ژٕ وٕنکٮ۪س، اورٕ ما آسی ڈاکٹر صٲب پَکان۔ مگر مےٚ روٗزِ فون کران، ہاں؟ لینڈ لاینہِ پٮ۪ٹھ ٲسۍ زِ کران، یُس نہٕ میٲنِس موبایل نمبرَس پٮ۪ٹھ فون کران۔ چلو ٹھیٖک چھُ۔ اَتھ کیٛاہ وَنان، چھا مےٚ اِجازت؟ خۄدایَس حوالہٕ۔ السلام علیکم۔ میٖرا، بہٕ کیٛاہ چھُس سخ پریشان۔ کیٛازِ؟ خٲرٕے چھا؟ مےٚ وَن ژٕ، أمِس لالَس چھا گرٕ بسُن سۭتۍ ٹھیٖکٕے؟ اَدٕ سا کۄس پریشٲنی چھِ ہیٚژمٕژ؟ تٔمِس کُس پریشٲنی چھِ؟ سُہ چھُ خۄدایَن آباد کوٚرمُت۔ یہِ کُس چھُ ہُپٲرۍ پَکان؟ کُس؟ یہِ ہا یہِ؟ یہِ ہا چھُ عٲدِل صٲب۔ اَدٕ سا عٲدِل صٲب، یِیِو، یِیِو۔ وَل سا یِیِو۔ السلام علیکم ورحمۃ۔ وعلیکم السلام، وعلیکم السلام۔ تُہۍ چھِو وارٕ؟ وعلیکم السلام۔ اے، یہِ چھُ أمِس أمیٖر مقدمُن عٲدِلہٕ۔ مےٚ ہسا گٔے راے خبر کُس چھُ۔ عٲدِل مقدمس، عٲدِل مقدم۔ نبیٖر میٖرا، اکھ کتھا وَنہٕ۔ اللہ تعالیٰ لاسنٲوِس۔ یہِ ہسا چھُ الگٕے نفرا۔ اوترٕ اوس مےٚ گرٕ آمُت، خبر اتر کٔژ۔ اللہ تعالیٰ لاسنٲوِس۔ صحتِ کامل کٔرنس۔ غفار کاک، تُہۍ چھِو ییٚمہِ گامٕکۍ زِٹھۍ، بُزرگ، گۄڈٕ گوٚو تُہُنٛد احترام۔ اچھا، خۄداے دِیِنَے زیٖٹھ وٲنٛس، لاسنٲوِنَے خۄداے میون۔ اَدٕ حظ، السلام علیکم۔ وعلیکم السلام، وعلیکم السلام۔ نبیٖر میٖرا، کیٛاہ وَنَے؟ یہِ ہسا چھُے الگٕے لٔڑکہٕ۔ نہ شہباز مقدمس ہیوٗ، نہ أمیٖر مقدمس ہیوٗ۔ با اخلاق لٔڑکہٕ۔ خۄدا تعالیٰ دِیِنَس۔ دَپ سا، فِرعون سٕنٛدِ گرِ موسیٰ تہٕ موسیٰ سٕنٛدِ گرِ فِرعون۔ شوقہٕ چانہِ۔ چانہِ وایے چنٛگنٕے سازو، شوقہٕ چانہِ وایے چنٛگنٕے سازو، آ خۄش۔ اوہو، جانور چھِ رُہِتھ گٔمٕتۍ۔ کَتہِ چھے ژٕ؟ ژٕ کَتہِ ٲسٕکھ ییٖتِس کالَس وۄنۍ؟ اَکھ کَتھ ہے وَنٕنۍ، اگر شہباز مقدم چانہِ ہٹہِ یہِ بٲتھ بوزِ، صاحبی گژھٮ۪کھ آزاد۔ مےٚ زَن توٚر نہٕ فِکرِ، ژٕ کیٛاہ وَنان؟ تٔمِس نَے روزِ نہٕ خۄدکٔشی کرنہٕ ورٲے کانٛہہ تہِ چارٕ۔ مےٚ زَن اوترٕ پٮ۪ٹھ خوف ہیوٗ یِوان۔ بہٕ یِمَے بیٖمناک خواب وٕچھان۔ دراصل چھےٚ ژےٚ زیادٕ خوشی۔ ناے، یہِ مقدمن نے گژھِ نہٕ کینٛہہ دُشمن کرُن۔ وٕچھ تہٕ کٕم غم چھِ تھٔتمٕتۍ۔ لالن کٔر کاکس سۭتۍ راتھٕے کتھ۔ لالہٕ چھُ دپان، انشاءاللہ چھُ یہِ رِشتہٕ بنیو۔ ژےٚ مَرے بٕے، پوٚز چھکھے وَنان؟ چونُے مَرُنَے، اگر نے پوٚز چھسے وَنان۔ غفار کاکَن کیٛاہ ووٚننَس پَتہٕ؟ چٲنۍ تعٲریٖفے اوس کران، بیٚیہِ کیٛاہ؟ تۄہہِ مٲلۍ پٔتھرَن نے ہٮ۪کو نہٕ أسۍ زانٛہہ ہُرِتھ۔ کاک ہے چھُ دَپان، چانہِ کھۄتہٕ چھِ مےٚ سارے ٹٲٹھ۔ گامَس منٛز یۄس تہِ کوٗر چھِ، سۄ چھِ مےٚ پَنٕنۍ کوٗر۔ ٹوٹھ تہِ اوس یی وَنان۔ یِم مقدمٕے زَن کٔڑمٕتۍ، یِم چھِ پننی خۄجگی سۭتۍ۔ ہتے کیٛاہ خۄجگی؟ نۄشے چھکھ صابنہِ چاٹہِ باپتھ آسان دربدر نژان۔ وٕچھیکھ کیٛاہ چھِ تِم آسان ونان۔ ہتے کیٛاہ؟ ژھٕن کہِ بلاے، اسہِ تہِ چھےٚ یِہُنٛدُے أنٛزرُن تہٕ گٔنٛزرُن۔ ژٕے چھکھ کتھ تُلان، نتہٕ کتھ چھِ چیٚٹۍ تِہنٛزٕ کتھٕ کرنہِ؟ اچھا تھاو وۄنۍ، مےٚ وَن تہٕ، یہِ ٹاور کرے لاگن ییٚتہِ؟ جلدی لاگن۔ یہِ وَن تَم، موبایل ما وٕچھی کٲنٛسہِ؟ ہدے سُہ کُسٕے وٕچھِ ہا؟ سُے چھُ مےٚ تھوٚومُت تٲویٖز ہِنٛدۍ پٲٹھۍ راز کٔرِتھ میون۔ سارے۔ کیٛاہ وَنان؟ سارے۔ اَتھ کیٛاہ وَنان؟ مےٚ وٕچھِتھ ما آس ژَلان؟ بوٗزتھا؟ بہٕ پرٛژھو تۄہہِ اکھ سوال۔ یہِ کُس نٔو کتھ چھِ؟ مطلب؟ مطلب یہِ زِ ژےٚ ٲسٕے سٲرٕے زندگی مےٚ سوال پرٛژھان تہٕ مےٚ وٲژ سٲرٕے وٲنٛس صرف چانٮ۪ن سوالن جواب دِوان۔ مذاق نہٕ، مےٚ چھُ تۄہہِ اکھ سنجیٖدٕ سوال پرٛژھُن۔ اچھا، وَن۔ تُہۍ ؤنۍتو مےٚ، دُنیاہَس منٛز کیٛاہ چھُ ساروی کھۄتہٕ طاقتور چیٖز؟ ؤنِو۔ سونٛچان کیٛاہ چھِو، ؤنِو۔ سوالٕے چھُ تیُتھ زِ یہِ چھُ اِنسانَس سونٛچنہٕ خٲطرٕ مجبوٗر کران۔ بہرحال، اَتھ ہٮ۪کَن مُختٔلِف اِنسان مُختٔلِف طریٖقو جواب دِتھ۔ تہٕ اگر ژٕ مےٚ پرٛژھان چھَکھ زِ دُنیاہَس منٛز کیٛاہ چھُ ساروی کھۄتہٕ زیادٕ طاقتور چیٖز، تہٕ میون اعتقاد چھُ یہِ زِ دُنیاہَس منٛز چھُ ساروی کھۄتہٕ زیادٕ طاقتور چیٖز محبت۔ اگر یہِ طاقت پسپا آسہِ کرُن، تیٚلہِ کیٛاہ پزِ کرُن؟ گۄڈٕنیتھٕے چھُ یہِ سونٛچُن تہِ گۄناہ۔ تَمہِ پتہٕ تہِ اگر یِژھ کانٛہہ حماقت کرِ، مےٚ چھُنہٕ باسان زِ محبتہٕ سٕنٛدِس شُدِس تہٕ صاف جذبہٕ سۭتۍ ہیٚکہِ کانٛہہ مُقابلہٕ کٔرِتھ۔ سُہ کُس چیٖز چھُ یَتھ نہٕ اِنسان قوبوٗ ہیٚکہِ کٔرِتھ؟ دَپ، ہٮ۪مت گژھِ آسٕنۍ۔ آیڈیا۔ کیٛاہ آیڈیا؟ اکھ چیٖز ہیٚکہِ محبتس پٔزۍ پٲٹھۍ پسپا کٔرِتھ۔ کیٛاہ سنا؟ محبت کھۄتہٕ تہِ زیادٕ محبت۔ لٔگِو تُہۍ بیٚیہِ فلسفہٕ پننہِ۔ ژےٚ پرٛژھُتھ یہِ فلسفے تہٕ مےٚ ووٚنُے تہِ فلسفے۔ گۄڈٕ چھُنہٕ مےٚ تران فِکرِ زِ آز کتھ پٮ۪ٹھ تُلُتھ ژےٚ صُبحٲے صُبحٲے یہِ سنجیٖدٕ بحث؟ تۄہہِ ما چھُ فِکرِ تران؟ اَسہِ چھُ کھۄرن تل آب ووتمُت۔ What do you mean? تۄہہِ چھا خبر نبی میٖر کیٛاہ کرنہِ اوس یور آمُت؟ اَسنان اوس کھوٚتمُت۔ ژیر اوسُس گوٚمُت، تَوَے آو یور۔ ژےٚ ما چھے پتہ، تٔمۍ چھُنس بہٕ اولاد سٕنٛدۍ پٲٹھۍ رُچھمُت۔ سُہ اوس یور کورِ ہٕنٛز کتھ کرنہِ آمُت، بوٗزتھٕ؟ مےٚ توٚر نہٕ فِکرِ۔ ژےٚ تری تَمی دۄہ فِکرِ، ییٚمہِ دۄہ نیٚچوٗ نۄش ہٮ۪تھ گرٕ واتی۔ نہ، مےٚ چھُنہٕ باسان یِم وٕچھِ تَمہِ قٕسمُک لٔڑکہٕ۔ پٮ۪ٹھٕ وٲتِس ؤری تارٕ نٮ۪برٕے۔ کُجا فرٛٮ۪سپوٗر تہٕ کُجا علی گڑھ۔ کتھ چھے واریاہ برٛونٛہہ پٔچمٕژ۔ کر سا بیٖر ژھانٛڈ۔ نتہٕ اگرے پانس تہِ غرض چھُے، تیٚلہِ چھا مے ہلکٲوۍ ہُنٛد ژوٚپ ہیوٚتمُت؟ Shut up! How is it possible?